أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وبرو السلام عليكم اسپارو اس پاران جو انڈرسٹینڈنگ ڈائیورسٹی یعنی ڈائیورسٹی کیا گئی ڈفرنٹ یم الگ الگ یمن مز فرق چھ آسان ڈفرنس چھ آسان سو کیا گو تو ات مز پری اس دون بچن ہنس کہانی اکھو سمیر ایک بیاکھو سمیر دو ہم ویس الگ الگ ہم وت پہ سمکھا پتہ کیا ویس ہم کر پور اس تو ون یت نس کی سوال آمت یت باکسس من نیم تھری ویز ان وچ سمیر ایک اینڈ سمیر دو وائر ڈفرنٹ تو بیاک سوال چھ ڈڈ دیز ڈفرینسز پریوینٹ دیم فرام بیکمنگ فرینڈس دپا ترے چھ اس ون ترے ڈفرینس یعنی ترے تم وت ترے طریقہ یمو سۭتۍ اسہِ پتہ لگہِ کہِ سمیر اکھ تہٕ سمیر زٕ اوس اکھ أکِس نِش مختلف بیٚیہِ چھُ اسہِ ونُن کیاہ یِم یِمن یہِ یِم ٲسۍ اکھ أکِس نِش الگ یِمن منٛز ٲس کینٛہہ ڈِفرنس کینٛہہ چیٖز ٲسۍ الگ یِمن منٛز یِم ٲسۍ نہٕ رلان اکھ أکِس سۭتۍ کِہینۍ کیاہ یِمو سۭتۍ ما آیہِ یِہنٛز دوستی کرنس منٛز کانٛہہ رُکاوٹ یعنی اَمہِ سۭتۍ ما روٗدۍ یِم دوستی کرنس منٛز ناکام گوٚبرو یِتھ پٲٹھۍ اسہِ پوٚر کہِ یُس سمیر اوس سُہ اوس اِنگلِش زانان بیاکھ اوس زانان ہِندی تہٕ یِم ٲسۍ دۄنوے آمٕتۍ تِمو گرو پٮ۪ٹھ ییٚتہِ ڈِفرنٹ لینگویج ٲسۍ تِم اکھ أکِس سۭتۍ کوٚمنِکیٹ کران یعنی مُختٔلِف زبانن منٛز ٲسۍ تِم گرِ اکھ أکِس سۭتۍ کتھ کران تہٕ اکھ اوس اِنگلِش زانان بیاکھ اوس زانان ہِندی گوٚو یہِ اکھ ڈِفرنس اچھا یُس یہِ اکھ سمیر اوس اکھ اوس آمُت تمہِ ریلِجن پٮ۪ٹھ یُس کیاہ اوس مُسلِم یہِ اوس مطلب مُسلِم گرٕ پٮ۪ٹھ آمُت یُس بیاکھ سمیٖر اوس یہِ اوس ہِندوٗ مذہبُک گوٚو یِہُنٛد مذہب تہِ اوس الگ الگ تہٕ گوٚو یہِ ٲس بیاکھ ڈِفرنس اَتہِ تہِ ٲسۍ یِم اکھ أکِس نِش الگ یِم ٲسۍ نہٕ رَلان کِہینۍ تہِ نَے تہٕ بیٚیہِ کیاہ اوس یِمن ڈِفرنس گوٚبرو اکھ اوس گوٚمُت سکوٗل بیاکھ اوس نہٕ سکوٗل گوٚمُت کِہینۍ یعنی اکھ اوس اَن پَڑھ بیاکھ اوس ایجوکیٹِڈ پٔرۍوُن اکھ اوس لِٹریٹ بیاکھ اوس اِلِٹریٹ یعنی اکھ اوس اَن پَڑھ بیاکھ اوس پوٚرمُت لیوٗکھمُت یعنی أسۍ وَنو اکھ اوس لِٹریٹ بیاکھ اوس اِلِٹریٹ تہٕ لِٹریٹ تہٕ ایجوکیٹِڈ یِم چھِ الگ الگ چیٖز یِمن منٛز چھِ فرق تہٕ وۄنۍ آیہِ اَسہِ یِم ترٛےٚ ڈِفرَنسہٕ مگر اَمہِ باوجوٗد یِم ڈِفرَنسہٕ ٲسِتھ تہِ گٔے یِم پانہٕ ؤنۍ اَکھ أکِس آیہِ یِم نزدیٖک یِمو کٔر اَکھ أکِس سۭتۍ کَتھ باتھ یِمو کٔر اَکھ أکِس سۭتۍ رَلو یِمو اَتھٕ یِم ٲسۍ مطلب سَمکھان ڈیلی اَتِنَس اَتھ کرٛاسِنٛگ پٮ۪ٹھ تہٕ یِم بَنے توتہِ دوس کیٛاہ بَنے یِم توتہِ دوس یِم ٲسۍ الگ یِمَن اوس کَلچرَل بیک گرٛاوُنٛڈ یُس اوس یِمَن تہذیٖب یِہُنٛد سُہ اوس الگ یِم ٲسۍ الگ گَرو پٮ۪ٹھ آمٕتۍ الگ مذہب پٮ۪ٹھ ٲسۍ یِم آمٕتۍ یِمَن ہٕنٛز زبان تہِ ٲس الگ الگ تہٕ یِمَن ہٕنٛز سکوٗلِنٛگ تہِ ٲس اَکھ اوس سکوٗل گوٚمُت اَکھ اوس نہٕ کِہیٖنۍ توتہِ اَمہِ مٔزیٖد تہِ کٔر یِمو پانہٕ ؤنۍ دوستی گوٚو دوستہٕ بَننہٕ خٲطرٕ چھِنہٕ یہِ ضٔروٗری کینٛہہ کہِ أسۍ آسو ہِوی أسۍ آسو سیم تہٕ اگر اکھ أکِس نِش ڈِفرَنٛٹ تہِ آسو توتہِ ہیٚکہِ دوستی گٔژھِتھ توتہِ چھِ دوستی گوٚبرو مُمکِن یہِ چھِنہٕ ضٔروٗری کینٛہہ اِنسان آسہِ مطلب یہِ آسہِ مذہب اَکُے مذہب گژھِ دوستہٕ خٲطرٕ آسُن الگ الگ مذہب تہِ ہٮ۪کَن دوستی کٔرِتھ یا زبان بولَن وٲلۍ اَکھ آسہِ اِنگلِش بولان اَکھ آسہِ ہِندی یا اَکھ آسہِ کٲشُر کَران اَکھ آسہِ اُردو کَران یہِ چھِنہٕ ضٔروٗری کینٛہہ یِم کیٛاہ روزَن اَکھ أکِس نِش بَناوَن نہٕ یِم اَکھ أکِس دوس کِہیٖنۍ تہِ نہٕ یِمَن چھِ یِم ہٮ۪کَن توتہِ دوست بٔنِتھ دَپان پَتہٕ چھِ ییٚتِنَس بیٚیہِ کینٛہہ یِم دِتھ ییٚتِنَس میک اے لِسٹ آف دی فیسٹِوَلٕز دیٹ مایٹ ہیو بیٖن سیلِبریٹِڈ باے دِ ٹوٗ بایِز دَپان تۄہہِ چھُو وَنُن کہِ فیسٹِوَل یعنی بٔڑۍ دۄہ آسان چھِ
کیٚنٛہہ مَناوان چھِ، چوٗنٛکہِ ہُہ اوس اَکھ ہِندوٗ بیٛاکھ اوس مُسلمان، یہِ چھُ پَتہٕ تۄہہِ مُسلمان چھِ آسان عیٖد، لۄکٕٹ عیٖد، بٔڑ عیٖد، فیسٹِوَلٕز، خاص فیسٹِوَل چھِ مُسلِم مذہبَس مُسلمانَن منٛز تِمَے. وۄنۍ یِمو أسۍ ہِندوٗ، یِمَن چھِ دیوالی آسان، یِمَن چھِ رَکشا بَندھَن آسان، یِمَن چھِ مطلب وغیرہ وغیرہ، گوٚو یِم چھِ کیٚنٛہہ فیسٹِوَل دۄہ یِم یِم سیلِبریٹ چھِ کَران، یِم یِم مَناوان چھِ سمیٖر ایک تہٕ سمیٖر دو. دَپان اِن ایڈِشَن ٹُو دِیَر ڈایؤرٕس ریلِجَس اینٛڈ کَلچرَل بیک گرٛاوُنٛڈٕس دِیَر آر اَدَر ویز اِن وِچ سمیٖر ایک اینٛڈ سمیٖر دو آر ڈِفرَنٛٹ فرٛام ایٖچ اَدَر. یِتھ پٲٹھۍ مےٚ ووٚن کہِ یِم اَکھ چھِ سکوٗل گژھان، بیٛاکھ چھِ کٕنان اَخبار، اَکھ چھِ کٕنان اَخبار، بیٛاکھ چھِ کٕنان گژھان سکوٗل. تہٕ گوٚبرِو آز پَرو أسۍ یِژٕے ہَنا، تہٕ صُبحَس پَرو اِنشاء اللہ برٛونٛہہ کُن.